السلام علیکم, dear students of class 6th. Hope you are fine at your home. As you know that we have completed this chapter number 14 of General Science, class 6th, water. Now we will try to solve the exercises in general. Today we will discuss about the multiple choice questions. Question چھُ، ملٹِپل چویِس کوسچن چھُ ییٚتٮ۪تھ دِتھ، which of the following is the purest form of natural water؟ بۄنہٕ کَنہِ چھِ ژور جواب دِتھ، A part well water, B spring water, C rain water, D part river water. یعنی کہِ بٔنمو ژورو منٛز کُس ہسا چھُ purest form of natural water؟ Natural water purest form کُس چھُ یِمو منٛز؟ ویل واٹر تہِ چھُنہٕ کِہیٖنۍ، سپرنگ واٹر تہِ چھُنہٕ کِہیٖنۍ، یعنی رین واٹر چھُ یَتھ صحیح جواب۔ یعنی اَمیُک یُس صحیح جواب چھُ، سُہ چھُ رین واٹر، تہٕ یہِ چھُ اَتھ purest form of natural water. بیٛاکھ کوسچن چھُ، in which of the following does condensation of water vapour takes place؟ یِمو بٔنمو منٛز کَتھ منٛز چھُ کنڈنسیشن آف واٹر ویپر گژھان؟ اے پارٹ چھُ breathing on to a mirror، ییٚلہِ أسۍ اکھ شاہ ترٛاوو شیٖشَس کُن۔ بی پارٹ چھُ heating an open beaker of water، ییٚلہِ أسۍ اوپن بیٖکر کرو، ہیٖٹ اپ کرو اَمیُک، أکِس یہِ کرُن، اکھ بیٖکر اکھ کرُن ہیٖٹ اپ۔ سی پارٹ چھُ leaving a glass of ice on the table۔ D part چھُ leaving a cup of water by the window۔ تہٕ اَتھ چھُ ڈی پارٹ، اَتھ چھُ C part and D part، اَتھ چھِ زٕ، یعنی leaving a glass of ice on the table, leaving a cup of water by the window۔ تہٕ یِمو دۄیو چیٖزو سۭتۍ چھِ گژھان کنڈنسیشن آف واٹر۔ بیٛاکھ کوسچن چھُ، the process by which rain water changes into snow is called۔ سُہ پروسیس یَتھ منٛز رین واٹر چھِ چینج گژھان سنوَس منٛز، تَتھ کیٛاہ چھِ وَنان؟ A part melting, B part evaporation, C part condensation, D part freezing۔ تہٕ اَتھ کیٛاہ سا چھُ B part evaporation, sorry, D part چھُ اَتھ فریزنگ۔ ییٚلہِ فریزنگ چھِ گژھان، تہٕ اَمہِ سۭتۍ کیٛاہ سا چھِ گژھان؟ رین واٹر چھِ چینج گژھان سنوَس منٛز۔ تہٕ یِتھَے پٲٹھۍ چھُ بیٛاکھ، which of the following statement is not true about evaporation of water؟ یِمو منٛز کُس سٹیٹمنٹ چھُنہٕ ٹھیٖک کِہیٖنۍ، یَتھ زَن ایواپریشن آف واٹر گژھان چھُنہٕ کِہیٖنۍ؟ تہٕ اے پارٹ چھُ water evaporates at any temperature، water سُہ چھُ کُنہِ تہِ ٹیمپریچرس منٛز ایواپریٹ گژھان۔ بی پارٹ چھُ water evaporates only in the day when sun shines۔ C part چھُ water evaporates faster when there is wind۔ D part چھُ water evaporates mostly rapidly at 100 degree Celsius۔ تہٕ وۄنۍ دَپان ؤنِو سا کُس سٹیٹمنٹ چھُ ٹرٛوٗ، ایواپریشن آف واٹر کَتھ منٛز چھِ گژھان؟ اے پارٹ چھُ water evaporates at any temperature، غلط۔ بی پارٹ چھُ water evaporates only in the day when sun shines، ییٚلہِ آفتاب چھُ آسان دۄہ کہِ ٹایمہٕ تہٕ واٹر چھُ ایواپریٹ گژھان، تہٕ یہِ چھُ اَتھ صحیح جواب۔ تہٕ سن شاینَس دوران چھُ واٹر ایواپریٹ گژھان۔ بیٛاکھ کوسچن چھُ، which one of the following is the most impure form of natural water؟ کُس چھُ impure form of natural water یِمو ژورو جوابو منٛز؟ لیک واٹر چھا، پانڈ واٹر چھا، کِنہٕ گراوُنٛڈ واٹر چھُ، کِنہٕ سی واٹر چھُ؟ تہٕ اَتھ چھُ صحیح جواب سی واٹر۔ یہِ چھُ impure form of natural water۔ کیٛازِ یہِ چھُ آسان سالٹی، یہِ چھُ نمکیٖن آسان، تہٕ یہِ چھُنہٕ ڈرٛنکیبل آسان کِہیٖنۍ۔ بیٛاکھ کوسچن چھُ، four handkerchiefs of the same size and material are washed and then hung in four different places. A part, under the sun, B part, in the balcony, C part, in the bathroom, D part, under a tree۔ یعنی ژور رُمالہِ دَجہِ اَنوکھ اَکے سایزٕچ، تہٕ اَکُے مٹیٖریل آسہِ تِمَن منٛز، تہٕ یِم چھَلوکھ، پَتہٕ ترٛاووکھ یِم تاپَس۔ اے پارٹ آفتابَس، under the sun, B part balcony منٛز، سی پارٹ باتھروٗمَس منٛز، أکِس کُلِس تَل۔ تہٕ اَتھ چھِ وَنان سۭتۍ، which of these handkerchiefs will take the shortest time to dry؟ ساروی کھۄتہٕ کَم ٹایم کَتھ لَگہِ ہۄکھنُک، مطلب ہۄکھَن کَتھ اَنڈر جلدی؟ اَتھ چھُ صحیح جواب under the sun، under the sun۔ تہٕ یہِ چھُ اَتھ صحیح جواب، کیٛازِ آفتابَس تَلٕے تھاووکھ تہٕ یِم گژھن جلدی خۄشٕک۔ تہٕ بیٛاکھ سوال چھُ، some water in a plate is placed near a window. After some time the water disappears, this is because. کینٛہہ واٹر تھاوو أسۍ أکِس پلیٹس منٛز، أکِس دارِ نزدیٖک، کینٛہہ ٹایم گژھِ، یہِ آب گژھِ غٲب، تہٕ اَتھ چھُ یہِ واٹر ہسا گژھِ ہیز ٹٔرنڈ اِنٹُو، یہِ واٹر کَتھ منٛز آسہِ چینج گوٚمُت؟ اے پارٹ چھُ ڈِو یعنی شبنمس منٛز، بی پارٹ ویپرس منٛز، سی پارٹ سولوٗشنس منٛز، ڈی پارٹ سٹیٖمس منٛز۔ اَتھ چھُ بیسٹ، یعنی اَتھ چھُ صحیح جواب بی پارٹ ویپرس منٛز، یعنی یہِ آسہِ بوہس منٛز گوٚمُت تبدیٖل، تہٕ یہِ چھُ اَمیُک صحیح جواب۔ تہٕ while talking about clouds, which student made the wrong statement? اکھ چھُ وَنان اکھ student, clouds can move, B part, clouds are formed from cooled air, C part, clouds bring rain, D part, clouds are part of water cycle. While talking about which student made the, clouds bring rain. یہِ چھُ اَتھ صحیح جواب۔ Clouds bring rain. Sorry, clouds are formed from cooled air. Sorry, sorry, clouds are formed from cooled air. یہِ چھُ اَتھ صحیح جواب۔ بیٛاکھ سوال چھُ، the loss of water from the leaves of plants as water vapour through the stomata is called. یُس زَن کُلٮ۪ن منٛز لاس آف واٹر چھُ گژھان، تِمَن یُس زَن واٹر ویپر چھُ نیران، سُہ چھُ نیران سٹومیٹا۔ تہٕ اَتھ پروسیس کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان respiration, B evaporation, translocation, D part transpiration. یعنی اَتھ چھُ صحیح جواب ڈی پارٹ ٹرانسپیریشن چھِ تَتھ وَنان۔ دِیِو اِجازت، خدا حافظ۔